اَتَے سایمہ جانہ، مےٚ چھُم ژےٚ پٮ۪ٹھ یِوان اَسُن بوٗزتھا۔ ژےٚ چھے نہٕ پَے ژٕ کیٛازِ بُلٲوٕکھ مےٚ پَنُن گَرٕ۔ ژےٚ باسیو یا شاید میون دِل چھُ وۄنۍ بدلیومُت تہٕ اَمہِ موٗجوٗب بُلٲوٕکھ مےٚ ژٕ پَنُن گَرٕ۔ یہِ آسی ژےٚ غلط فہمی بوٗزتھا۔ مےٚ چھَم ٲخٕر ژےٚ نِش سۄ وٲج ہڑپٕنۍ، ییٚمہِ سۭتۍ بہٕ ساروی کھۄتہٕ زیادٕ أمیٖر بَنہٕ۔ یَتھ گامَس منٛز گٔژھ نہٕ مےٚ ہِش أمیٖر خاتوٗن آسٕنۍ بِلکُل تہِ کٕہٕنۍ۔ ژےٚ چھِیا باسان ژےٚ کَروے أسۍ لولہٕ مت لاے تَتھ گَرَس منٛز؟ اَتَے ژٕ ہاے وٕچھَکھ ژےٚ سۭتۍ کَم وَر کَرٕ بہٕ وۄنۍ۔ ژےٚ سۭتۍ کۄس کھیل گِنٛدٕ بہٕ وۄنۍ تہٕ سۄ وٲج گٔژھ میٲنِس اَتھَس منٛز یِنۍ۔ بَس، اَکہِ لَٹٮ۪ن گٔژھ وٲج یِنۍ میٲنِس اَتھَس منٛز، پَتہٕ چھِ سٲلِم حکوٗمت میٲنسٕے اَتھَس منٛز۔ آہا۔ بَس نِمَتھ ژٕ بہٕ وۄنۍ پَنُن گَرٕ۔ تَتہِ گِنٛدٕ بہٕ کھیل اَکھ ژےٚ سۭتۍ۔ تیٖژاہ بٔڑ کھیل، ژےٚ گٔژھٕے نہٕ فِکرے تَرُن۔ ژےٚ گوٚژھُے باسُن زہرے کِنۍ چھِ میٲنۍ پیٚچِنۍ مےٚ لولہٕ مت لاے کران۔ مگر ژےٚ ہاوَے بہٕ لاسٹَس لالٹیٖن بوٗزتھا۔ لالٹیٖن ہٲوِتھ نِمَے وٲج۔ وٲج نِتھ کَرٕ بہٕ عٲش۔ پَتہٕ نَے آسہِ نہٕ مےٚ کٲنٛسہِ ہٕنٛز مِنَتھ ہیٚنۍ۔ پَتہٕ روزٕ نہٕ بہٕ کٲنٛسہِ محتاج۔ بَس، بَس چھِ مےٚ وۄنۍ ژےٚ تانٮ۪تھ ییٖتِس کالَس وٲج یی میٲنِس اَتھَس منٛز، تیٖتِس کالَس ہے رَچھَتھ پنٛنہِ کورِ ہِنٛدۍ پٲٹھۍ، بوٗزتھا۔ دوٚپمو حض بیگم، خبر یوٗت کال کیٛازِ لوٚگوُ تۄہہِ؟ ٲسوٕ کتہِ تُہۍ ٲخٕر؟ شام وقت تہِ ووت، تُہۍ چھِو صُبحٲے درٛامٕتۍ سبزی اننہِ، مگر وُنہِ تہِ چھِو نہٕ آمٕتۍ اورٕ واپس کِہیٖنۍ۔ وۄنۍ چھِوا پکان تُہۍ؟ ٲسوٕ کتہِ تہٕ یوٗتاہ کال کتہِ لوٚگوُ تۄہہِ؟ بہٕ اوسُس پیاران ییٚتھس، مےٚ دوٚپ توتہِ کھٮ۪مو بتہٕ پھوٚلہ، مگر تۄہہِ لوٚگوُ یوٗتاہ ٹایم، کتہِ ٲسوٕ ٲخٕر؟ اتھ حض دوٚپمو بہٕ کیٛاہ ونو تۄہہِ۔ مےٚ حض اوٚنُم تۄہہِ خٲطرٕ اکھ بوٚڑ بارٕ تحفہٕ، بوٗزوا، ییٚمہِ سۭتۍ تُہۍ خۄش گٔژھِو، تۄہہِ گژھِوٕ دِل شاد، بوٗزوا۔ مےٚ حض أنِم پانَس سۭتۍ سایمہ جان، سۄ حض وٕچھِم تَس بوبہٕ سٕنٛدۍ، بوٗزوا۔ دوٚپمو ییٚمۍ سٲنۍ سۄ مدد کَرے، سۄ تہِ حض ٲس سۄے سایمہ جان، بیٚیہِ نہٕ حض کٕہٕنۍ تہِ۔ تٔمی حض چھِ اَسہِ مدد کٔرمٕژ، تٔمی دیُت اَسہِ یہِ گَرٕ ہٮ۪تھ۔ بوٗزوا، تٕہٕنٛدے مدتہٕ سۭتۍ مِلے اَسہِ یہِ، یِم پونٛسہٕ مِلے اَسہِ تٕہٕنٛدے مدتہٕ سۭتۍ۔ مےٚ حض دوٚپ وۄنۍ وۄنۍ ہٮ۪مہٕ تٔمِس معٲفی، پَتہٕ حض ہیٚژمَس معٲفی۔ دوٚپمَس، وۄنۍ نَے گژھِ نہٕ کٲری کِہیٖنۍ تہِ ژےٚ سۭتۍ غلط۔ دوٚپمو حض، کھۄرَن حض کَرِمَس تھَپہٕ تہٕ أنِم یور۔ معٲفی حض مٔنٛجَس، کھۄرَن منٛز حض پیٚیَس۔ دوٚپمَس، وَل وۄنۍ کٲری واپَس تہٕ اَسہِ دِتہٕ وۄنۍ معٲفی۔ وۄنۍ حض أنِم پانَس سۭتۍ، مےٚ دوٚپ، وۄنۍ کوٚت گژھِ سۄ کوٗر تہِ بِچٲر، أنِم پانسٕے سۭتۍ یوٗرۍ۔ کیٛاہ؟ کیٛاہ چھُو وَنان تُہۍ؟ سایمہ جان؟ سۄ کَتہِ چھِ سۄ سٲنۍ کوٗر سایمہ جان؟ سۄ أنۍتو وۄنۍ یوٗرۍ، بہٕ ہٮ۪مہٕ ہا تٔمِس معٲفی۔ مےٚ چھُم نہٕ وُنہِ تہِ گژھان یقیٖنٕے تٔمِس سۭتۍ یوٗتاہ غلط کٔرِتھ، تِہنٛدِس خاندانَس نار دِتھ۔ أسۍ کَرو تٔمۍ تَمہِ پَتہٕ تہِ مدد۔ مگر واقعی چھِ سۄ اکھ نیک لڑکی۔ تُہُنٛد بابہٕ جان تہِ اوس جنت گار، میون بوے، سُہ اوس اکھ نیک موہنیوٗ اوس سُہ۔ یِہٕنٛز موج تہِ ٲس نیک، مگر اَسہِ تٔگۍ نہٕ یِم پرٛزناوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ اَسہِ کوٚر یِہُنٛد خاندان تباہ و برباد۔ مگر تَمہِ پتہٕ تہِ چھُس بہٕ تعجبس منٛز کہِ تٔمۍ کٔر تَمہِ پتہٕ تہِ سٲنۍ مدد۔ ییٚمہِ ساتہٕ سٲنۍ مدد ٲس ضروٗرت اَسہِ، تہٕ تَمہِ ساتہٕ آے سۄ، تَمہِ ساتہٕ کٔرٕن اَسہِ مدد۔ یہِ چھُ واقعی تعجبٕچ کتھ۔ کٔرِو تٔمِس آلو، کٔرِو تٔمِس آلو تہٕ بہٕ منٛگہٕ ہا تٔمِس اَکہِ لٹہِ معٲفی۔ بہٕ منٛگہٕ ہاس معٲفی، بہٕ منٛگہٕ ہاس معٲفی تہٕ میون دِل گژھِ ہا۔ اہن حض، آ، معٲفی چھس منٛگٕنۍ ضروٗری، کیازِ اَسہِ تہِ کوٚر تٔمِس سۭتۍ واریاہن غلط۔ مگر وۄنۍ حض گژھِ سٲلِم ٹھیٖک۔ سۄ حض أنۍ مےٚ اَمے موٗجوٗبن یور۔ مےٚ دوٚپ، سۄ روزِ یَتھ گرس منٛز ٹھیٖک۔ ٲخٕر تہِ کوٚت گژھِ وۄنۍ؟ مول تہِ چھُس نہٕ کِہیٖنۍ، موج تہِ چھَس نہٕ کِہیٖنۍ۔ مےٚ حض کَرَس ییٚکیٛاہ آلو، سۄ حض چھِ ییٚکیٛاہ دروازسٕے پٮ۪ٹھ۔ بہٕ حض کَرو آلو، مہ حض بٔرِو تُہۍ غم۔ اتے کوٗری سایمہ جانے، ہتے مےٚ ہے دِزِ معٲفی، بہٕ ہے چھُس چون گۄناہ گار۔ مےٚ نے تٔجِکھ نہٕ ژٕ پرٛزناوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ ژٕ کۭژاہ نیک چھکھ تٔمۍ اللہ تعالیٰ ہن کٔرمٕژ۔ ژٕ وٕچھ کیٛاہ کیٛاہ کوٚر اَسہِ ژےٚ سۭتۍ کوٗری۔ مگر تَمہِ پتہٕ تہِ نے گوٚوُے نہٕ ژےٚ پنُن یہِ پیٚتٕر۔ تہٕ پنٕنۍ یہِ پیٚچِنۍ مٔشِتھ بِلکُل تہِ کِہیٖنۍ۔ تَمہِ پتہٕ تہِ ہَے کٔرٕتھ ژےٚ سٲنۍ مدد، ییٚمہِ ساتَن اَسہِ مدد ٲس ضوٚرَتھ۔ بہٕ ہَے پیٚمہٕ ہَے کھۄرَن تَل، مگر کوٗری، بہٕ نَے چھُسَے ہٮ۪کان تھوٚد ؤتھِتھ کِہیٖنۍ۔ ژےٚ ہے آسی پتہ لٔجمٕژ زِ اَسہِ سۭتۍ کیٛاہ کیٛاہ سپدیو۔ بہٕ نَے چھُس نہٕ ہٮ۪کان تَتہِ پٮ۪ٹھ کوٗری پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا دٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہے دیٖزٮ۪م معٲفی کوٗری، مےٚ ہے دیٖزٮ۪م معٲفی۔ بوٗزتھٕ؟ اَتے مےٚ ہے دیٖزٮ۪م معٲفی، اگر نہٕ ژٕ دِکھ مےٚ آز معٲفی، اللہ تعالیٰ تہِ نَے بخچہِ نہٕ مےٚ زٕہٕنۍ تہِ۔ بہٕ ہے اوسُس دۄہَے دَپان، نِندٕر تہِ نَے چھَم راتَس یِوان کِہیٖنۍ، دَپان اوسُس، ژٕ گژھُم سَمکھٕنۍ تہٕ بہٕ ہٮ۪مہٕ ہاے ژےٚ معٲفی، بہٕ ہٮ۪مہٕ ہاے ژےٚ معٲفی کوٗری۔ دوٚپمو حظ انکل، دوٚپمو تۄہہِ چاہے کینٛہہ تہِ کوٚروٕ نا مےٚ سۭتۍ، مگر تَمہِ پَتہٕ تہِ چھِو مےٚ تُہۍ پیٚتٕر تہٕ پیٚچِنۍ۔ بہٕ حظ چھُسو تُہۍ تَمہِ پَتہٕ تہِ پَنٕنۍ مانان۔ اگر بہٕ تہِ کَرٕ ہا تۄہہِ سۭتۍ تی، اگر نہٕ بہٕ تۄہہِ مدد کَرٕ ہاو، حتیٰ کہِ بہٕ ٲسٕس مدد کَرنَس لایق تۄہہِ، اگر نہٕ بہٕ تَمہِ پَتہٕ تہِ تۄہہِ مدد کَرٕ ہاو، تیٚلہِ کۄس فرق روزِ ہا تۄہہِ منٛز تہٕ مےٚ منٛز؟ تیٚلے بہٕ تہِ آسہٕ ہا تُہٕنٛدِ کھۄتہٕ بترٕے۔ مگر انکل، تُہۍ مہٕ سوٗنٛچِو یہِ کِہیٖنۍ تہِ۔ مےٚ کوٚرمو تۄہہِ معاف۔ اگر نہٕ معاف آسہِ ہم کوٚرمُت، بہٕ کَتہِ یِمہٕ ہا آنٹی سۭتۍ یور؟ بہٕ کَتہِ یِمہٕ ہا یور تہٕ بہٕ کَتہِ کَرٕ ہا تۄہہِ بیٚیہِ اَکہِ لَٹہِ مدد؟ میٛٲنِس دِلَس منٛز چھُنہٕ تُہٕنٛدِ موٗجوٗب کٕہٕنۍ تہِ شَر، نہ چھَم پنٛنِس دِلَس منٛز تُہٕنٛدِ خٲطرٕ کانٛہہ نفرت۔ میون دِل چھُ اللہ تعالیٰ زانان، تٔمِس چھَم پَے زِ میون دِل چھُ صاف، مےٚ چھُنہٕ دیُتمُت یَتھ دِلَس داغ لَگنہٕ کِہیٖنۍ۔ مگر اگر بہٕ تُہُنٛد دُکھ رَٹہٕ ہا یَتھ دِلَس منٛز، تیٚلہِ گژھِ ہا میون دِل تہِ غلیٖض، یِتھ کٲٹھۍ زَن آز چھُ۔ اتے کوٗری، دوٚپمَے وٕچھمَژ ہَے چھَم کورِ، وٕچھمَژ ہَے چھَم پننہِ زندگی منٛز کورِ مستوٗرات، مگر ژےٚ ہِش نیک خاتوٗن مےٚ نَے وٕچھُم کُنے۔ یہِ چھِ حقیٖقت، یۄس اِنسانَس پٮ۪ٹھ گُزران چھَنَے، یۄس اِنسانَس بچپن پٮ۪ٹھَے چھِنَے پٮ۪وان مُصیٖبت وٕچھِنۍ۔ تُہُنٛد دِل ہَے چھُ آسان أنٛدٕرۍ کِنۍ موم، تُہُنٛد دِل ہَے چھُ آسان واریاہ نرم۔ نرم ہَے چھُ آسان، اللہ تعالیٰ ہَن ہَے چھِ تٔمِس آسان واریاہ شفاعت دِژمٕژ۔ بوٗزتھَے، وۄنۍ دیٖزٮ۪م کورِ معٲفی۔ بہٕ چھُسَے کھۄرَن تھپھ کران، مےٚ ہے دِزِ کورِ معٲفی، مگر وۄنۍ نَے دِمَے نہٕ ژےٚ بہٕ بَب صٲبٕنۍ کٔمی تہِ محسوٗس گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہے رٔچھِتھ پننہِ کورِ ہٕنٛدِ کھۄتہٕ، جان ہے رٔچھِتھ پننہِ کورِ ہٕنٛدِ کھۄتہٕ، مگر مےٚ ہے دیٖزٮ۪م کورِ معٲفی۔ بہٕ نَے چھُس لایق، بہٕ نَے چھُس ہٮ۪کان نظرِ تہِ مِلٲیِتھ ژےٚ سۭتۍ کِہیٖنۍ۔ ژھۄٹرٲیِو حظ انکل وۄنۍ سٲلِم۔ یہِ گژھُن چھُ آسان تہٕ تہِ چھُ گژھان۔ یہِ کیٛاہ؟ یہِ چھُ آسان یا تہِ اَسہِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش، یا تہِ چھُ آسان سٲنِس نصیٖبس لیٖکھِتھ۔ ؤلِو حظ، غلطی چھِ گژھان انکل سارنٕے، مگر أکِس اِنسانس ییٚلہِ پننہِ غلطی ہُنٛد احساس چھُ گژھان تہٕ سُہ چھُ مغفرتہٕ موٗجوٗب ترسان، گۄنہَن چھُ ہٮ۪وان، مغفرت چھُ کران، اللہ تعالیٰ ہَس نِش چھُ توبہٕ کران، معٲفی چھُ منٛگان۔ معٲفی منٛگنہٕ سۭتۍ تہِ چھُنہٕ اِنسان لۄکُٹ بنان کِہیٖنۍ، البتہ تُہُنٛد درجہٕ چھُ گژھان واریاہ بوٚڑ۔ ییٚلہِ تۄہہِ احساس گوٚوٕ انکل، مےٚ تہِ نہ چھُم نہٕ وۄنۍ تۄہہِ سۭتۍ کٕہٕنۍ تہِ اعتراض، نہ چھُم دِلس منٛز تُہنٛدِ خٲطرٕ کانٛہہ نفرت۔ انکل، وۄنۍ مہ ہیٚیِو ٹینشن کِہیٖنۍ تہِ، وۄنۍ آیَس بہٕ۔ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ گژھِو وۄنۍ تُہۍ تہِ ٹھیٖک انشاء اللہ۔ وۄنۍ کرناوو تُہُنٛد علاج أکِس بٔڑِس بار ہسپتالس منٛز، مہ ہیٚیِو غم۔ اتے آیہِ ہم ژٕ وۄنۍ علاج کرنہِ میٲنِس خاندارس، مگر ژےٚ نَے چھے پاے، ژےٚ سۭتۍ کم علاج کرٕ بہٕ۔ ژےٚ دِمے بہٕ سۄ تھیرپی، ژےٚ روزی ہر ہمیشہِ یاد۔ بس گوٚژھُے مےٚ موقعہٕ مِلُن اکہِ ساتن، تمہِ پتہٕ ہاوے ژےٚ بہٕ اصلی علاج کتھ چھِ ونان۔ بوٗزتھا، یاد روزی ہمیشہِ۔ ژےٚ کیٛاہ باسیوٕے چھِ میون خاندار چور؟ أمِس باسان شاید چھِ أمِس معٲفی منٛگٕنۍ تہٕ مےٚ لوگُے ڈانٛپھ، مےٚ لوگُے ناٹک ژےٚ بٕتھِ کنہِ۔ یہِ چھُنہ میون خاندار تہِ بیقل۔ اوٚتَس تامَتھ اوس میٲنِس وۄشَس منٛز، مگر وۄنۍ چھَم نہٕ پَیی أہُنٛد دِل کِتھ کٲٹھۍ بدلیو۔ وۄنۍ چھَم نہٕ پَیی أہُنٛد دِل کِتھ کٲٹھۍ بدلیو۔ اوٚتَن تام اوسُس صرف دولت ضوٚرَتھ تہٕ وۄنۍ چھِ چاہان معٲفی منٛگٕنۍ، وۄنۍ چھِ چاہان سُدھرُن۔ مگر بہٕ چھَس نہٕ یِژھ کِہیٖنۍ۔ بہٕ مانہ یوٚتَس تام نہٕ بہٕ چٲنۍ سۄ وٲج کھٮ۪مہٕ۔